چانے ناو چانے لسان لسان۔ ؤنِو مےٚ سۭتۍ، واتان پکان۔ لسان واتان ناو چانے لسان لسان واتان پکان۔ لسان واتان زیور زبان لبان جوہر۔ کوٚرُتھ دُر بیان زیور زبان لبان جوہر۔ معبودا کوٚرُتھ دُر بیان زیور زبان لبان۔ سۄکھنٕکۍ گوہرو بوٚرُتھ دوٗر جے دہن سۄکھنہٕ۔ بوٚرُتھ دوٗر جے دہن سۄکھنہٕ۔ تَلہٕ حض ؤنِو مےٚ سۭتۍ، سۄکھان، سۄکھان۔ چھپے سۄکھان، سۄکھان۔ چھپے سۄکھان، سۄکھان۔ چھپے سۄکھان، سۄکھان۔ جانِ جہان۔ کیٛاہ چھُکھ ڈٔکِتھ؟ پَکھ اوکُن برٛونٛہہ کُن۔ ہالہِ نہٕ یَتھ، اَدٕ کیٛاہ گژھِ؟ ؤنِو، چھےٚ بیٚیہِ سۄکھَن کینٛہہ؟ احتیاط تہِ چھُ، بہٕ دَپہٕ وا زُو، احتیاط تہِ چھُ ضروٗری، مگر تیوٗتاہ احتیاط تہِ چھُنہٕ زِ اِنسان ژھٕنہِ سورُے ترٛٲیِتھ۔ وۄنۍ اَڑٮ۪ن علاقن چھُ اَسہِ فی الحال احتیاط۔ احتیاط چھُ، یِم یِم احتیاط چھِ کران، تِم چھِنہٕ غلط کران، تِم چھِ صحیح کران۔ وۄنۍ یِم مجلسہِ منٛز آے، یہِ تھٲیِو کاغذس پٮ۪ٹھ لیکھِتھ، یہِ چھُس بہٕ وَنان۔ 5 دۄہہِ، 6 دۄہہِ، 7 دۄہہِ، 8 دۄہہِ، 9 دۄہہِ، ییٚلہِ ٹیٖم یورٕ واتہِ، تۄہہِ کرنو ٹیسٹ، تۄہہِ نیریو نہٕ۔ کیٛازِ؟ تُہۍ چھِو امام حسینِس قُبس منٛز۔ یِم تہِ امام حسینِس قُبس منٛز ژاے، یہِ ہٮ۪تھ زِ بہٕ روزٕ محفوٗظ، نہ، بہٕ منٛگہٕ دُعا تِہنٛدِ باپتھ، یِم فی الحال وٕنکٮ۪ن اتھ امہِ وبہٕکۍ شکار سپٕدمٕتۍ چھِ۔ گۄڈٕ کرو، اسہِ چھُ وٲجِب گۄڈٕ کرُن تِمن دُعا۔ صرف چھُ مقصد تہٕ مُدعا یِہوٚے سون۔ مثلاً، نتہٕ ؤنِو، از کرو نہٕ، از کرو نہٕ، نہ، یتھ چھُ حالات چھِنہٕ۔ صاحبہِ خانس تہِ اوس شوق، سارنٕے اوس شوق، کیٛازِ پتہٕ گژھِ ہے یہِ دپان ذٔریعہ، ییٚمِس ما آسہِ پرنہِ، تہٕ دوٚپُن، نہ، وۄنۍ پرو نہ، نتہٕ اوس ووٚنمُت، احتیاطٕے کرو۔ دوٚپُن، نہ حظ، امام حسینہِ لولہٕ کوٚر، تہٕ مےٚ دوٚپُس، چلو، وۄنۍ ییٚلہِ ژےٚ یِژھ نیت چھےٚ، امام حسینہِ لولہٕ کوٚر، انشاءاللہ، امام حسین یِہوٚے مجلسِ شفیع، یِم فی الحال بیمار چھِ، ایرانس کرِ پننِس اتھ مشنس منٛز کامیاب۔ یِم تتہِ زیرِ علاج بیمار چھِ، حضرت زہرا سلام اللہ علیہا بخشہِ تِمن شفایہِ کلی عطا۔ یِم یہِ ونان، احتیاط کٔرِو، احتیاط کٔرِو، اللہ تعالیٰ کٔرِن تِہُنٛد یہِ ونُن قبوٗل۔ اللہ تعالیٰ تھٲیِن تِمن تہِ، اسہِ تہِ، یپٲرۍ یپٲرۍ عاشقانِ آلِ محمد چھِ، تِمن تھٲیِن، انشاءاللہ تھٲیِن، از قحط وبا تھٲیِن انشاءاللہ محفوٗظ۔ پٔرِو صلوات حض وندو۔ ییٚلہِ پٔرِو، تیٚلہِ پٔرِو، ییٚلہِ نہٕ پٔرِو، تیٚلہِ بیٚہمو پتہٕ۔ دِلہٕ پٔرِو، بہٕ چھُسو تۄہہِ وَنان، امام حسینٕنۍ مجلس چھےٚ سۄ مجلس، ییٚتہِ چھِ کم کم دٲدۍ۔ اُمید تھٲیِو، اُمید تھٲیِو۔ مثال، نتہٕ ٲسۍ یژھٲنی، مثال، یتھ گوٚژھ کینٛژھا گوٚژھ گژھُن۔ یِنہٕ تُہۍ اُکُن گٔژھِو، دٔپِو، مجلس چھنہٕ گژھان، امہِ سۭتۍ گوٚو مجلسے گٔے بنٛد۔ نہ، احتیاط چھُ ضروٗری۔ مگر کوٚر مےٚ عرض، تیوٗت احتیاط مہٕ کٔرِو کینٛہہ کہِ یُتھ نہٕ پتہٕ ییٚتہِ ؤری وادن ییٚتہِ یی نہٕ ناو ہٮ۪نہٕ۔ یہِ چھِ أسۍ مٔنٛزۍ مٔنٛزۍ، مثلاً، اگر ییٚمۍ یہِ صاحبہِ خانن کوٚر، خۄدا کٔرِن أمۍ سُنٛد سعی تھٲیِن مشکوٗر، أمۍ سٕنٛدِس خانس کٔرِن آباد، تُہُنٛد خانہٕ کٔرِن آباد۔ یہِ گوٚو جان، تۄہہِ روزیو یہِ پِلہِ ہن، پِلہِ ہن، پِلہِ ہن، نتہٕ گژھیو ہۄردٕ حِساب یہِ، یہِ گژھِ ہے مٔشِتھ۔ نہ، مٔشِتھ تہِ گژھِ نہٕ گژھُن۔ انشاءاللہ خۄدا کرِ سون یہِ پرُن قبوٗل۔ پٔرِو صلوات۔ سۄکھان، سۄکھان، ٲس ترٲیِو یَلہٕ۔ چھےٚ سۄکھان، سۄکھان۔ جانِ جہانے، جانِ أسۍ چھِ مدحس منٛز اکھ سُہ مِصرٕ پران۔ بار بار پادشاہی چھُنہٕ گرِ کُٹھِس منٛز پادشاہی میلان، یہِ چھِ میلان مٲدانس منٛز وسنہٕ۔ حسینی چھُکھ اگر وۄتھ نیر مقتل۔ یتھ وباہس سۭتۍ چھُ لڑُن، یہِ یی نہٕ کُٹھِس منٛز لڑنہٕ، امہِ خٲطرٕ چھِ اتھٕ تُلٕنۍ، خۄدایس ونُن، آ خۄدایا، یہِ گوٚو سانے عملوٕے، یہِ گوٚو سانیو کرتوٗتوٕے۔ خۄدایا، أسۍ چھِ از ونان، یہِ گوٚو سانوٕے سۭتۍ۔ وۄنۍ چھے درٛی حضرت زہرا سلام اللہ علیہا سٕنٛدِ شکست پہلوٕچ۔ خۄدایا، امہِ وبا نِش تھاو اسہِ محفوٗظ۔ پروردگارا، یپٲرۍ یپٲرۍ مُسلمان، یپٲرۍ یپٲرۍ عاشقانِ آلِ محمد، تِم تھاوُکھ امہِ وبا نِش محفوٗظ۔ ایرانس منٛز یِم تہِ بیمار چھِ، ژےٚ چھُے قسم بیمارِ کربلا امام زین العابدین۔ خۄدایا، اگر نَے أسۍ بخشنس لایق چھِ، أسۍ چھِ توبہٕ کرنہِ آمٕتۍ۔ پروردگارا، پروردگارا، واسطہٕ چھی جناب علی اکبر علیہ السلام سٕنٛز شبٲبی ہٕنٛز۔ پروردگارا، ایرانٕکۍ تمام بیمار، تِمن کر شفایہِ کُلی عطا۔ یِم تِمن خدمت کران، یِم تِمن خدمت کران، پروردگارا، پروردگارا، تِمن کر طول عمر عطا۔ صلوات پٔرِو، پٔرِو صلوات۔ ترٛاوُن موضوع ؤنِو بیٚیہِ اَکہِ لَٹہِ، تِکیٛازِ یہِ ٲس چھِ اَمے باپتھ، یوٚتام نہٕ یہِ ٲس ذِکرِ لاگون، توٚتام ٲس آسُن تہٕ نہٕ آسُن چھےٚ ہِشی کتھا۔ بوزان چھُوا؟ تَلہ یہِ ٲس لاگون، أتھۍ ذِکرے لاگون، انشاءاللہ أسۍ وَنو یورٕ، خۄدا کَرِ سٲنِس آز دستخط کَرٮ۪س انشاءاللہ۔ چھےٚ بیٚیہِ سۄکھن سۄکھن ٲس ترٛٲوِو یَلہٕ۔ چھےٚ بیٚیہِ سۄکھن سۄکھن۔ جانہِ جہانے جانہِ گویا زبانِ بے کلام، نتہٕ جسمِ بے جان، گویا زبانِ اکے کتھِ سر بسرو، اکے کتھِ کوٚرُتھ ایجاد جہان، اکے کتھِ سر بسرو، اکے صلوات پٔرِو۔ ییٚمہِ دُنیا چھُ نیرُن۔ مگر امام حسینن یِمن مجالسن سۭتۍ تھٲیِو رغبت۔ امام حسین یِمن مجلسن سۭتۍ یِمن بٔرِو لول۔ یُس ییٚتہِ حضرت زہراہس لول بَرِ، تس بَرِ سُہ۔ ہم چھِ، وٕچھِو، کۭتیاہ فٲیدٕ چھِ یِمن مجالسن ہٕنٛدۍ۔ جمع چھِ گٔمٕتۍ، تمام چھِ فِکرِ منٛد۔ یِم وٕنکٮ۪ن پھرٛٹہٕ لد چھِ، أسۍ چھِنہٕ گٔمٕتۍ روگردان کینٛہہ، أسۍ چھِ تِمن پیٚٹھۍ درٛامٕتۍ، نہ، أسۍ چھِ تِہنٛدِ باپتھ درٛامٕتۍ ییٚتٮ۪تھ۔ جمع گٔمٕتۍ تِہنٛدِ خٲطرٕ کرو۔ خۄدا تھٲیِن اَسہِ اَمہِ وبا نِش محفوٗظ۔ آمین۔ خۄدا تھٲیِن بپاچہِ فاطمہ زہرا سلام اللہ علیہا، اَسہِ تھٲیِن اَمہِ بٮ۪مارِ نِش تھٲیِن۔ مہ کٔرِو یہِ کُفرٕچ کَتھ، یہِ چھےٚ لا علاج بٮ۪مٲرۍ۔ کانٛہہ بٮ۪مٲرۍ چھَنہٕ سۄ یَتھ نہٕ خۄدایَس نِش علاج، مگر ییٚمیُک علاج چھُ تکبر پھُٹراوُن، ییٚمیُک علاج چھُ خۄدایَس نزدیٖک گژھُن، ییٚمیُک علاج چھُ خۄداے سٕنٛز ذِکِر زیادٕ زیادٕ کَرٕنۍ، ییٚمیُک علاج چھُ جناب فاطمہ زہرا سٕنٛز ذِکِر زیادٕ زیادٕ کَرٕنۍ۔ یوٗتاہ أسۍ انشاءاللہ ذِکِر کَرو، پروردگار عالم کَرِ سانہِ ذِکرِ ہٕنٛدِ ییٚمہِ برکت کَرِ اسہِ تھایہِ امہِ وبا بٮ۪مارِ نِش تھایہِ محفوٗظ۔ پٔرِو صلوات۔ صلی علی محمد و آل محمد۔ نتہٕ جسمِ بیجان بے کلام، گویا زبانِ بے کلام۔ کوٚرُتھ ایجادِ جہاں اکے کتھِ سر بہ سرو۔ کوٚرُتھ ایجادِ جہاں اکے کتھِ سر بہ سرو۔ اکے موضوع ؤنِو مےٚ سۭتۍ۔ 200 رۄپیہِ کُن چھِ تتھ زٕ گواہ معتبرو۔ 200 رۄپیہِ کُن چھِ تتھ زٕ گواہ صلی علی محمد و آل محمد۔ دپان خدایا، ژےٚ کریتھ وٲحدہ۔ صلوات، صلوات پٔرِو۔ ژےٚ کریتھ وٲحدہ۔ زبان جدا جدا قٲبلو۔ زبان معبودا رطب اللسان۔ سۄنہٕ از چانہِ قٲبلہِ۔ از بُل بیان سۄنہٕ از چانہِ۔ محمد و آل محمد۔ پیا چھُ یہِ چھا خالق الکلام کِنہٕ خالق الکلام چھُ پیا چھُ۔ افتخار وۄنۍ ألِس کٲلِس۔ تہٕ اَتھ تُلو تھوٚد۔ وۄنۍ یہِ چھُ، تہِ چھُ، یہِ چھُ کلام کسُن۔ وۄنۍ کیٛاہ وَنو؟ وۄنۍ دوٚپُن، وۄزو، کٔرِو أچھ بنٛد۔ سٲری کٔرِو أچھ بنٛد، اَتھ تُلِو تھوٚد۔ گۄڈٕ پَرو یہِ دُعا، انشاءاللہ پروردگار عالم تھایہِ اَسہِ اَمہِ دادِ نِش تھایہِ اَسہِ۔ بہٕ وَندٕ زُو تِمن، زُو وَندٕ تِمن خطیٖبن، یِم خطیٖب مےٚ تہِ ژاے، تِمن مُبلِغن، یِم میٚژِ منٛز ژاے، یِم وَنان ٲسۍ، خۄدایا، از کاہ تہٕ وبا دِ نجات۔ یِم ٲسۍ تَمہِ ساتہٕ یہِ پَران۔ مگر یوٚتام تِم ٲسۍ، کاہ تہِ آو نہٕ، وبا تہِ ووت نہٕ۔ میانیو عملو، وۄنۍ وَنو اَکہِ لَٹہِ أسۍ سٲری۔ گۄڈٕ پَرو دُعا انشاءاللہ۔ آلو کرو تٔمۍ سٕے، ییٚمۍ سُنٛد فی الحال وٕنکیٚس سایہِ۔ سٲری پرو بسم اللہ الرحمن الرحیم۔ اللہم کن لولیک الحجۃ بن الحسن صلواتک علیہ وعلی آبائہ فی ہذہ الساعۃ وفی کل ساعۃ ولیا وحافظا وقائدا وناصرا ودلیلا وعینا حتی تسکنہ ارضک طوعا وتمتعہ فیہا طویلا برحمتک یا ارحم الراحمین۔ سارنٕے چھُ یاد، پٔرِو مےٚ سۭتۍ، لی خمسۃ أطفی بہا نار الوباء الحاطمۃ المصطفیٰ والمرتضیٰ وأبناؤہما والفاطمۃ۔ بیٚیہِ اَکہِ لَٹہِ پٔرِو، لی خمسۃ أطفی بہا نار الوباء الحاطمۃ المصطفیٰ والمرتضیٰ وأبناؤہما والفاطمۃ۔ یِم یِم ہسپتالن منٛز چھِ، تِہنٛدِ بدلہٕ پرو أسۍ، کیازِ تِمن چھِنہٕ دِوان، تِمن نِش سمکھن چھِنہٕ دِوان۔ اگر تِم بیڈس پٮ۪ٹھ چھِ، سٲنۍ زبان چھا بنٛد؟ تِہنٛدِ بدلہٕ کم پرن؟ أسۍ پرو، سٲری پرو اکہِ لٹہِ۔ لی خمسۃ۔ پروردگارا، واسطہٕ چھے جناب فاطمہ زہرا، واسطہٕ چھے جناب علی مرتضیٰ، واسطہٕ چھے جناب حسن مجتبیٰ، واسطہٕ چھے حسین شہید کربلا، سون رہبر معظم آیت اللہ خامنہ ای، آیت اللہ سیستانی تھاوُن مؤید و منصور۔ پروردگارا، پرٛٮ۪تھ مشکل کرُکھ آسان۔ ایرانُک یہِ مشکل کر آسان۔ ایرانس کر کامیٲبی۔ ایرانس کر کامیٲبی۔ یِم تہِ بیمار، پروردگارا، واسطہٕ چھِ بیمارِ کربلا، سارنٕے بیمارن بخش شفا۔ سارنٕے بیمارن بخش شفا۔ سارنٕے بیمارن بخش شفا۔ یہِ وادی تھاوُن امہِ وبا نِش محفوظ۔ یہِ وادی تھاوُن امہِ مصیبت نِش تھاوُن محفوظ۔ یس یہِ مطلب شرعی تس تھاو روا۔ بلند پٔرِو صلوات۔ اللہم صل علی محمد و آل محمد۔ بس یُتُے چھُ مےٚ وۄنۍ ضروٗرت۔ ییٚلہِ ؤنِو سٲری ؤنِو مےٚ سۭتۍ شرفِ آدم بیان۔ سیوٚدُے ؤنۍزیو آدم بیان۔ کوٚرُتھ شرفِ آدم بیان۔ کوٚرُتھ شرفِ آدم۔ خدایا، آدمس بخشُس شرف، زبان دِژتھس، أسۍ چھِ سۄے زبان ہٮ۪تھ آمٕتۍ۔ سۄے زبان ہٮ۪تھ آمٕتۍ۔ ؤنِو بیٚیہِ، کوٚرُتھ شرفِ آدم خواب دیٖزیو نہٕ وۄنۍ کینٛہہ، گۄڈٕ دیٖزیو مےٚ وَنُن۔ علمہ کینٛہہ ؤنۍزیو نہٕ تُہۍ۔ بیان۔ کُنہِ سٕے زٔنِس چھُس بہٕ نٮ۪صٕف محنت کران۔ تُہۍ تہِ ؤنِو۔ علمہ البیان۔ علمہ البیان۔ کرامت گفتار و للمہِ۔ کرامت بخشتھس تاج کرامت، کرامت قرآنس اندر ختمِ سخن، قرآنس اندر۔ ختمِ سخن قرآنس، ختمِ سخن قرآنس، ختمِ سخن قرآنس اندر۔ لا تقنطوا من رحمة الله إن الله يغفر الذنوب۔ نا امیدی چھِ حرام، نا امیدی چھِ حرام۔ یاد تھٲیِو، یِم تہِ لوٗکھ نا امید گٔمٕتۍ چھِ، یاد تھٲیِو، أسۍ گٔے نہٕ وُنہِ نا امید۔ کیازِ؟ اَسہِ چھِ پتہ، اَسہِ چھِ پتہ سانٮ۪ن سرن پٮ۪ٹھ چھُ دستِ ہائے مبارک فاطمہ زہرا۔ پٔرِو صلوات، پٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ ختمِ سخن قرآنس اندر۔ ؤنِو مےٚ سۭتۍ تُہۍ یورٕ، کوٚرُتھ بے مثال۔ کوٚرُتھ بے واو زبر آ ورو، بوٗزِتھ دوٚپ زبانہِ چھےٚ جایہِ سۄکھن خٲلۍ، چھےٚ جایہِ محمد وآل محمد۔ لا يأتون بمثله۔ تُہۍ ؤنۍ زیو نا۔ دوٚپُتھ زبانہِ قدرت۔ تتھ زبانہِ آفرینا، تتھ زبانہِ آفرینا۔ صلوات پٔرِو۔ محمد وآل محمد۔ خوشنودی حضرت زہرا سلام علیہا بآواز بلند صلوات۔ اللهم صل على محمد۔ تتھ زبانہِ وۄنۍ چھُو تۄہہِ علاج ضوٚرَتھ۔ ہاں؟ اہن حظ، اہن حظ۔ وۄنۍ چھُو تۄہہِ ضوٚرَتھ کَتھ؟ یہِ چھُو تۄہہِ پانسٕے اَتھِ۔ ترٛٹھ چیٖزَس۔ آیت اللہ قرشی لیکھان، مکارم شیرازی لیکھان، یِہوٚے وبا آو اَکہِ ساتہٕ۔ پتہٕ اوس ایران کِس أکِس شہرس منٛز، أکِس جایہِ اکھ بُزرگ اکھ اوس۔ ییٚتہِ چھُوا؟ أمۍ کوٚر استغاثہٕ حضرت سید شہداء سۭتۍ۔ استغاثہٕ کوٚرُن جناب سید۔ امام حسین آس خوابس منٛز، تٔمۍ ووٚنُس شعر، تٔمۍ فرمووُس شعر، دوٚپنس، اکھ کٲم کٔرۍزیو۔ سُہ شعر پوٚروٕ تۄہہِ؟ شعر فرمونس، دوٚپنس، یہِ لیکھزیو، پتہٕ تھٲیزیو أنٛدرۍ کِنۍ دروازس لٲگِتھ، نیٚبرۍ کِنۍ نہٕ، أنٛدرۍ کِنۍ تھٲیزیو یہِ دروازس۔ وۄنۍ دٔپِو تُہۍ، أسۍ کتہِ انو سُہ دعا؟ أسۍ وٲتۍ بیٚیہِ توٚتُے، یہِ پرٛٲنۍ ٲسۍ کران۔ وۄنۍ ما تگیو لیکھُن؟ لیکھِو، یا اللہ، یا محمد، یا علی، یا فاطمہ، یا حسن، یا حسین۔ تیار چھُوا؟ مےٚ دوٚپمو وضو۔ مےٚ ما پوٚرمُت یوٗت؟ بہٕ چھُس تۄہے ہیوٗ۔ مگر یاد تھٲیِو، امام حسینٕنۍ مجلس منٛز ییٚتہِ نا تھزر بجر علمس کینٛہہ، ییٚتہِ چھُ تھزر بجر یُس گداگر بٔنِتھ یی، یُس پنُن پان ژٔٹِتھ یی، یُس پنُن پان فقیٖر بنٲیِتھ انہِ۔ حضرت زہراہس چھُ یہِ، أمۍ سُنٛد یہِ روٗپ بڑٕ پسنٛد۔ یہِ یِوان پلو ژھیوٚنمُت، أمِس آسان یپٲرۍ داغ، یپٲرۍ آسان پلو ژھیٚنمٕتۍ۔ یُتھُے حضرت زہراہس نظر پٮ۪وان، دپان، وٕچھ کوٗتاہ چھُ سجان یہِ۔ أمۍ چھُنہٕ میٲنِس حسین سٕنٛدِس رس ترٛٲومٕژ۔ برابر چھُ میٲنِس حسین سٕنٛدِس، بہٕ دوزدارو جوان۔ تہٕ ایمان کٔرِو پٲدٕ۔ وٲتۍ بیٚیہِ توٚتُے۔ حضرت آدمس چھُنہٕ توبہٕ گژھان قبوٗلٕے۔ حضرت آدمس چھُنہٕ دعا گژھان قبوٗلٕے۔ پتہٕ آو حضرت جبرائیل امین۔ وۄنۍ منٛگہٕ بہٕ سُے دعا۔ مےٚ چھُ اُمید، میانہِ سۭتۍ نہٕ کینٛہہ، ییٚتہِ آسہِ کانٛہہ سُہ یُس دِل پھُٹ آسہِ۔ بہٕ منٛگہٕ دعا، کیٛازِ نتہٕ گژھٕ بہٕ بدنام۔ دَپان ساروی، کٲنٛسہِ پرِ نہٕ مرثی، أمۍ پرِ مرثی۔ مگر بہٕ نہ گوس نہٕ اَمہِ مۄکھٕ آمُت، چھُس نہٕ بہٕ نوگام۔ بہٕ چھُس اَمہِ مۄکھٕ درٛامُت، بہٕ چھُس نہٕ درٛامُت کٲنٛسہِ پیش کینٛہہ۔ مگر مےٚ چھُ پتہ، گۄڈٕ یہِ حضرت زہرا کرِ، تہِ کُس کرِ؟ بہٕ چھُس درٛامُت تٔمۍ سٕنٛدِ باپتھ۔ تُہۍ وٕچھِو، بہٕ ما ڈلہٕ پننہِ جایہِ، بہٕ کرٕ نہٕ چکر اتھ امام بارس کینٛہہ، بلکہِ بہٕ تُلہٕ اتھٕ، بہٕ منٛگہٕ دعا۔ مےٚ چھُ اُمید حضرت زہرا سٕنٛز، ییٚلہِ نہٕ سُہ سٲنِس یتھ دٲدِس علاج کرِ، پتہٕ کُس کرِ؟ پتہٕ کُس کرِ سٲنِس دٲدِس علاج؟ دوزدارو جوان۔ یا ؤنِو، نتہٕ ؤنِو، بہٕ گِرِ یہِ تہٕ ودان ودان ونہٕ۔ آدم، دعا چھی نا قبوٗل گژھان؟ جبرائیل آو، دپان چھُس، تِم اسم چھیا یاد؟ تِم اسم چھیا یاد، یِم اسم کرے خدایَن تعلیٖم؟ ہے، یِم ہا مےٚ اسم کرے ژےٚ۔ ہے، مےٚ چھُ مٔشِتھ گوٚمُت۔ دوٚپنَس، لیکھ، بہٕ وَنَے یِم اسم۔ تُلِو اَتھٕ، أسۍ تہِ پَرو، انشاءاللہ، خدا تھایہِ اَسہِ محفوٗظ۔ دوٚپنَس، پَر، اللهم إني أسألك بحق محمد وأنت المحمود، وبحق علي وأنت الأعلى، وبحق فاطمة وأنت فاطر السماوات والأرض، وبحق الحسن وأنت المحسن، وبحق الحسين وأنت قديم الإحسان۔ خدا کٔرنو دیٖن و دُنیا آباد۔ یِہوٚے چھِ میٚژ سٲنۍ، یِہوٚے چھُ ایٖمان سون، یِہوٚے چھُ اعتقاد سون زِ حضرت زہرا تھایہِ اَسہِ یِمو دادیو تہٕ یِمو دگو نِش تھایہِ آزاد۔ یِم احتیاط کران، یِم احتیاط ونان، حضرت زہرا کٔرِن تِہُنٛد ونُن تہِ قبوٗل۔ أسۍ سون یور سمُن، سٲنۍ مجلس پرُن، یہِ تہِ کٔرِن قبوٗل۔ ترا ؤنِو ڈالہٕ وغٲرِ ؤنۍزیو، افصح الفصحاء، افصح، سوٗز تھان، افصح الفصحاء، افصح فصیح زبان۔ دیوانے حضرت فضیض۔ کٔر تٔمی اُمی تمام فصاحت و بلاغت، کٔر تٔمی اُمی تمام، کٔر تٔمی اُمی والا گوہرو، والا۔ ییٚلہِ وۄنۍ حدیث انما نطق والا۔ معانی زیورو لبہِ گوش معانی۔ ثم وما ينطق عن الهوى۔ مدعی وما ينطق عن الهوى۔ امرِ خدا زانے، امرِ خدا۔ پٔرِو صلوات۔ بے وحی و الہام کرِ ہے نَے زانٛہہ نطق وا، بے وحی الہام، بے وحی الہام۔ صلوات۔ سبحان اللہ۔ نبیَن سرورو، نبیَن سرورو۔ سراج منیر نبی۔ تس باوِ داورو سٲری سیر، تس باوِ۔ رٔٹِو، کِتھ پٲٹھۍ چھُ شاعر جناب وَنان؟ دَپان موے اوس تس ملک اتھ داران کتھن، اوس تس ملک اتھ۔ زُو ونان وطن جبرائیلو، زُو ونان وطن، زُو ونان وطن۔ تِتھوے حضرت شاہ کلام بیان، حضرت شاہ۔ گویا بیک زبان، گویا بیک زبان مسائلو۔ گویا اوس دۄن لفظن اوس۔ اَکُے معنی۔ بارنٮ۪ن کتھِ شرکت بارنٮ۪ن۔ ٲسٕکھ کُنی کتھ ازلو۔ جبرائیلس تہِ شرکت، جبرائیل۔ رٹ حظ کتھ ییٚلہِ اوس، رٹ حظ کتھ ییٚلہِ اوس۔ بس دوزارو، خدا کٔرِنو دیٖن و دُنیا آباد۔ یہِ چھُ کٲفی۔ پیغمبر صلی اللہ علیہ وآلہ وسلم۔ تسٕنٛز زبان چھِ خۄداے سٕنٛز زبان۔ مولا متقیان امیر المومنین سٕنٛز زبانِ مبارک چھِ پیغمبر لولاک سٕنٛز زبانِ مبارک۔ یِتھے پٲٹھۍ امام حسنس، امام حسین، امام زین العابدین، امام محمد باقر تا حضرت صاحب، ؤنِو صلوات۔ بس۔ دوٚپُکھ، دوٚپُکھ، مکہٕ گوٚو بنٛد، مکہٕ گژھِ بنٛد۔ دوٚپُکھ، کربلا گوٚو بنٛد، فی الحال گژھِ کربلا بنٛد۔ واریاہ دور آیہِ ییٚتہِ۔ یوٚژھُکھ باہے کربلا بنٛد، ہُہ بنٛد، یہِ بنٛد۔ ولی آز چھُ احتیاط، وٲجِب چھُ احتیاط کرُن۔ مگر کربلا چھُ یِمو دورو گُزریومُت۔ ییٚلہِ کربلاہس تمامو انکار کوٚر، تمہِ پتہٕ ووٚن، قتل گٔژھۍ میدانہٕ منٛزٕ۔ حضرت زینبن پننِس بٲیِس۔ دوٚپنس، بٲے صٲبا، یوٚتانۍ ٲس چٲنۍ کٲم، وۄنۍ چھےٚ کٲم زینبٕنۍ۔ تُہۍ دیٖزیو کَن، مےٚ کوٚر عرض، امام حسین کٔرِنو دیٖن دُنیا آباد، تُہنٛدٮ۪ن اولادن کٔرِن دیٖن دُنیا آباد، تُہنٛزن کورٮ۪ن کٔرِن دیٖن دُنیا آباد۔ کٲفی، مےٚ چھُنہٕ اَمہِ زیادٕ ضروٗرت۔ بہٕ پَرٕ پانے، تُہۍ بوٗزیوٕے یوت، تُہۍ روٗزِو پانے۔ کوفس منٛز وبا اوس، أزکہِ کھۄتہٕ کم وبا اوسا؟ شام کِس بازرس منٛز وبا اوس، أزکہِ کھۄتہٕ کم اوسا؟ یتھ وباہس، دوستدارو، یتھ وباہس زینب ژادر تہِ دِیہِ۔ وبا چھا کم کینٛہہ؟ جناب زینب چھےٚ کوفس منٛز خطبہٕ پران۔ سٲری دپان، اللہ اکبر۔ یا زن ہا امیر المومنین۔ اگر امہِ ساتہٕ یہِ امیر المومنین چھِ، ادٕ پتہٕ پتہٕ نیٖرِوس، پتہٕ پتہٕ نیٖرِوس نہ۔ خطبہٕ بوٗزُکھ نہ، درٛاے پانہٕ، درٛاے پانہٕ۔ نہ، دوستدارو۔ حضرت جناب زینبن کوٚر تی، یہِ نہٕ کٲنٛسہِ کوٚر۔ أسۍ کروس عرض، دپوس، یا زینب، یِم چھِ ودن وٲلۍ از پریشان۔ یہِ چھِ عالمُک عالمٕے پریشان۔ اتھ کیٛاہ سوٗنٛچُتھ؟ مگر اورٕ ما یی آواز؟ ؤدِو میٲنِس بٲیِس، ؤدِو میٲنِس بٲیِس غریٖبس مظلوٗمس۔ یِہوٚے یی آواز۔ تُہۍ دیٖزیو کَن۔ مےٚ یِتھ پٲٹھۍ گژھِ تِتھ پٲٹھۍ بہٕ پَرٕ پانہٕ۔ جناب زینب چھےٚ دوٚیِم حضرت خدیجہ۔ حضرت خدیجہ ہن دیُت مال دِتُن، دولت دِتُن، اسلام روٗد زِندٕ۔ جناب زینبن پنٕنۍ شُرۍ دِتِن، بٲے دِتِن، بٲے دِتِن۔ پتہٕ ییٚلہِ روزان روزان، پتہٕ ووٚنُن، بٲے صٲبا، وۄنۍ ہا گٔے یہِ ژادر تہِ، وۄنۍ گٔے یہِ میون نقاب تہِ۔ اگر امہِ سۭتۍ روزِ، یِہوٚے چھُ سبب۔ ییٚلہِ یہِ قتل گٲہ کِس میدانس منٛز وٲژ، نظرا ترٲوٕن۔ دوٚپنس، ژٕ چھُکھا میون بوے حسین؟ دوستدارو، مےٚ اوس عرض کرُن، دوا چھُو ژھانڈُن تۄہہِ۔ مٔنٛگِوُس پانے، وۄنۍ کیٛازِ منٛگہٕ تہٕ منٛگہٕ بٕے؟ تُہۍ ہیٚکِو نا مٔنٛگِتھ؟ بایا، ژٕ چھُکھا میون بوے؟ زینب، بیٚنہِ ہیٚکہِ نہٕ یہِ لفظ ؤنِتھ۔ بیٚنہِ ہیٚکہِ نہٕ یہِ لفظ ؤنِتھ۔ ژٕ چھُکھا میون بوے؟ اورٕ یی زینب سُنٛد آواز۔ ہتا بیٚنہِ نا وَنہِ نہٕ یہِ لفظ۔ اما سۄ بیٚنہِ وَنہِ نا، ییٚمِس برونٛہہ کنہِ بدن آسہِ، نہ یَتھ سر آسہِ، نہ یَتھ جامہٕ آسہِ۔ دوستدارو جوانو، نہ، نہ، شاید چھُنہٕ ییٚتہِ کینٛہہ۔ اگر تۄہہِ ووٚتوٕ، بہٕ بیٚہمہٕ۔ حساب چھُنہٕ کٲنٛسہِ وۄتھان۔ آز چھُ پتھر بِہتھٕے وۄتھُن۔ بٲے صٲبا، اے گُلۍ کتہِ چھِ؟ زینب نہِ یادگار بایا، 1950 زخما چھی۔ مےٚ وَن تہٕ، مےٚ وَن تہٕ، مےٚ وَن تہٕ، ژٕ چھُکھا پٔزۍ پٲٹھۍ میون بوے؟ مےٚ وَن تہٕ گُلۍ کتہِ چھی؟ امام حسین نہِ بدنہٕ منٛز گٔے آواز، زینب، ژےٚ چھے فکر میانٮ۪ن گُلٮ۪ن ہٕنٛز؟ بہٕ چھَس وَنان ژےٚ زینب بے نقاب کیٛازِ چھےٚ؟ سبحان اللہ۔ وبا کیٛاہ اوس؟ یہِ اوس حضرت زہرا سٕنٛدِ وقتہٕ پٮ۪ٹھَے۔ حضرت زہرا کران بڑِ بابا، یورٕ یِوان تہٕ لایان۔ امیر المومنس ونان، یا شاہ، دِنہٕ یہِ وتہِ۔ وۄنۍ کیٛاہ کرِ؟ دوٚپُس، یا تھاوُس دۄہ، نہ تھاوُس راتھ۔ یا تھاوُس دۄہ، نہ تھاوُس راتھ۔ دوستدارو، کُلِس تھر دِتھ ودان جناب زہرا۔ صبحن درٛاے حضرت زہرا اَتہِ نہٕ کُلُے۔ تواریخس منٛز چھُ لیکھِتھ، تواریخس منٛز، تواریخس منٛز۔ جناب سید شہداہس آو وننہٕ، اگر تۄہہِ سمجھ آیو کتھ، مےٚ چھُ یقین حضرت زہراہس پتہٕ تۄہہِ ترِ پانے فکرِ حضرت زہراہس کوٗتاہ ظُلم آو کرنہٕ۔ یا حسین، تۄہہِ فرمووُ، اگر مےٚ 40 کورِ آسن، تِمن کرٕ بہٕ ناو فاطمہ۔ اگر مےٚ 40 گبر آسن، تِمن کرٕ بہٕ ناو علی۔ اسہِ تٲرۍتو فکرِ، اگر ژٕ ساری نِہان چھکھ کربلا، یہِ بیمار فاطمہ تہِ نِتن، یہِ تن بیمار فاطمہ۔ بہٕ وٕچھِ، تۄہہِ کوٗتاہ چھُو سمجھنُک طاقت۔ اگر تۄہہِ اتھ ودن باکھا آیو، مےٚ ترِ فکرِ شاید تُہۍ وٲتِو تتھ جایہِ۔ امام حسینن ووٚنُکھ، بہٕ تھاون یہِ کوٗر ییٚتھۍ۔ عرض کوٚرہس، کیازِ؟ دوٚپنکھ، بہٕ چھُسن نہٕ یژھان بیٚیہِ دُبارٕ دٮ۪د بیابانن تہٕ بیٚیہِ یِمن محرومن۔ یا چھَس سۄ کوٗر دوزارو، فاطمہ چھُ أمِس ناو۔ بہٕ چھُسن نہٕ یژھان بیٚیہِ پنٕنۍ کوٗر وٕچھِتھ تِتھے پٲٹھۍ زن آسہِ میٲنۍ دٮ۪د محکمن۔ أمِس چھُ یزید سُنٛد دربار تہِ وٕچھُن۔ اللہ اکبر۔ اے دوستدارو، جوانو، ییٚتہِ چھُوا ووٚنمو زُو۔ ژھٲنٛڈِو دوا، ژھٲنٛڈِو دوا۔ اللہ اکبر۔ کۄس کِس بازرس منٛز؟ شام کِس بازرس منٛز۔ جناب زینب چھِ بے بس۔ آلو چھِ کران بٲیِس، بٲے صٲبا، یہِ بیٚنہِ ہا وَدے، مگر اجازتٕے چھُنہٕ وَدنَس۔ گژھان چھَس اَکہِ اَندٕ، اجازتٕے چھُنہٕ وَدنَس۔ اگر سٲری ییٚتہِ بایو بایو کَرَن، مگر زینبسٕے یوت چھُنہٕ اجازت یا حسین کرنس کینٛہہ۔ مےٚ نہ چھُنہٕ یا حسین بڑِ یِوان کرنہٕ۔ تُہۍ دیٖزیو کَن، تھپھ دیٖزیو نہٕ کینٛہہ۔ وۄنۍ چھِ جناب زینب سرحدن، بیابانن پھیران، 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 پھیران۔ دوٚپُن، وۄنۍ وَدٕ پننٮ۪ن باین۔ تُہۍ ہا بوٗزِو، کیونکہ مےٚ باسیو تُہُنٛد حالات کمٕے اکھ زٕ بند پتہٕ۔ رُکوے تا بٲے دۄد وٲنِج چھۄکھ، یہِ سۄ لارٕ لد زان۔ نہ، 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 نہ۔ تُہۍ چھِو آمٕتۍ علاج ژھانٛڈنہِ۔ ؤنِو ودان ودان آل وَ جناب زینب۔ نہ، نہ، ییٚلہِ ؤنِو، باغ ترٛٲوِتھ ؤنِو۔ یہِ چھُ کویتا۔ وٲے دۄد وٲنِج چھۄکھ، یہِ سۄ مُسافِر بیٚنہِ زان۔ چھُ کویتا بٲے دۄد وٲنِج چھۄکھ، یہِ سۄ لارٕ لد زان۔ یہِ سۄ لارٕ لد زان۔ یہِ پتہ۔ چھُ کویتا بٲے۔ جناب زینب بٲے۔ وۄنۍ ودان ودان ونو، باکھ ترٲیِتھ ونو۔ ییٚلہِ ؤنِو ودان ودان ؤنِو، تُہۍ چھِو جناب زینب۔ اتھ چھۄکس کرو علاج، اتھ دٲدِس کرو دوا۔ یہِ سۄ مسافر زان۔ رولا صٲب کھۄتہٕ کیٛاہ؟ سرحدن پھیران تھٔچِس بیٚنہِ لٲگۍ۔ اے جوانو، وۄنۍ أکیٛاہ ترٛاوو، ودان ودان ونو۔ کُنیُک پھیران چھُ بایو۔ بتھ أچھنٕے تل روز تام بیٚنہِ۔ جوانو، جوانو، تُہۍ چھِو جناب زینب۔ استغاثہٕ چھِ أسۍ کران۔ یہِ سۄ مسافر زان۔ یہِ سۄ ژھیٚنمٕژ بیٚنہِ زان۔ بس، بِہِو پتھر، بس، بس۔ بس، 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 بِہِو پتھر، بِہِو پتھر، بس، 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 بس۔ بِہِو پتھر۔ صاحب، أمِس پیٚیہِ دۄنوَے دۄد کُچھِنۍ، پۄترٕ دۄد تہِ، باے دۄد تہِ۔ دپان، آز سٲری ونان، مےٚ تہِ کوٚر دُعا، تُہۍ چھِو دُعا کران۔ دپان، یُس سون رہبرِ معظم چھُ، یہِ چھُ پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ ونان، بٮ۪مارن کیٛاہ حالت، وٕچھان، دُعا کران، ودان۔ کیٛازِ؟ یُہُس ؤری گوٚژھ ودنُکُے۔ گۄڈٕنیتھٕے گوٚوس فوجُک جمادار نِتھ۔ سُہ ترٛووُکھ بغداد کِس شہرس منٛز۔ تٔمِس آو نہٕ اَتھے کینٛہہ۔ کُس دولدارو؟ قاسم سلیمانی۔ ییٚلہِ یُتھ نفر برونٛہہ برونٛہہ نیرِ، قوم چھُ یقیناً غمزدٕ گژھان۔ أمِس قاسم سلیمانیَس، أمِس قاسم سلیمانیَس، أمِس اَتہِ سوزو شیٚیہِ جناب زینبس۔ دَپوس، ہے قاسم سلیمانی، بیٚیہِ اَتہِ جناب عباس، اَتہِ وَنو جناب زینبس۔ دَپُس، وَلہٕ قوم چھُے ژھٮ۪تہٕ گوٚمُت۔ وَلہٕ أسۍ چھِ مُسافِر گٔمٕتۍ۔ وَلہٕ سون علاج کٔرِو۔ جناب زینب سوزِ اورٕ شیٚیہِ۔ دَپہِ ہے، یہِ نا بابٕیِو۔ زینبا تھٔچ صحراوَن پھیران۔ زینبا تھٔچ بیابانَن پھیران۔ یا زینب، آ میانہِ خدایا۔ یا حسین۔ یا حسین۔ مےٚ ما باین ہُنٛد نِشان روٗد مالِیو۔ بہٕ ہسا وَتہِ پٮ۪ٹھ پرٛاران۔ یہِ سُہ بے کس۔ مےٚ چھُ یقیٖن اِنشاءاللہ، تۄہہِ تَرِ یہِ فِکرِ اِنشاءاللہ، تُہۍ نِیِو کَتھ۔ کَمہِ ساتہٕ گٔے بے کس؟ صرف ترٛٲوۍزِ باقٕے حظ، صرف باقٕے حظ۔ تیُتھ ووت جناب زینب۔ مےٚ سۭتۍ ؤنِو۔ تیُتھ ووت جناب زینب۔ نہ، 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 بیٚیہِ ؤنِو اَسہِ۔ تیُتھ ووت جناب زینب۔ مےٚ چھُ یقیٖن وۄنۍ گژھِ وۄدنُے۔ ییٚلہِ ووت 18 باین تمام۔ ییٚلہِ ووت عباس علیس۔ بس، بس، یہِ چھُ کٲفی۔ یا حسین! یا جملہ تہِ تھاوو، بس، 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 بس۔ یا زینب! کیٛاہ چھُ جناب زینب؟ اولاد خدا! اے ذاکر صاحب، کیٛاہ زینب ؤنِو وۄنۍ؟ یا حسین! جناب زینب! ییٚلہِ اوس باے فوجس۔ مےٚ چھُنہٕ باسان اَسہِ ووت کینٛہہ۔ امام زین العابدین صاحب ونان، تُہۍ دِیِو کَن، پتہٕ ؤنِو پانہٕ۔ دوٚپُس، یا امام، یا امام، سٮ۪ٹھاہ ووتُس۔ 14 ؤرین ووتُس بابس۔ بہٕ وَنہٕ ہا زُو امام زین العابدین سٕنٛدِس اَتھ دہانس۔ دوٚپنکھ، تۄہہِ چھُو میٲنۍ 14 ؤری یاد مےٚ ووت بابس؟ دوٚپنکھ، میٲنۍ پۄپھ کٔرِوُن یاد۔ بہٕ وَنہٕ یہِ جملہٕ، مگر اگر تۄہہِ تکلیف گژھِ نہٕ، پننہِ بار ترٲیِتھ۔ جناب، ییٚلہِ یِمن نیزن پکناوان ٲسۍ شام کُن، حضرت زینب، یہِ درٛاے زرِ ہنا دوٗر یِمو نیزو کُن۔ نیزو نِش درٛاے دوٗر۔ وۄنۍ چھےٚ زَنہٕ تنہا، تنہا چھےٚ جناب زینب۔ اُمہِ کلثوم چھَس وَنان، "بیٚنہِ، ژٕ کیٛازِ گٔیَکھ تنہا؟ ژٕ کیٛازِ گٔیَکھ تنہا؟" تہٕ ییٚمِس جوانَس سمجھ یِیہِ، یہِ چھُ کٲفی۔ دوٚپنَس، "بیٚنہِ، بہٕ گٔیَس بٲیِس معٲفی منٛگنہِ۔ بہٕ گٔیَس بٲیِس معٲفی منٛگنہِ۔" دوٚپمَس، "میانہِ بایہِ حسینہٕ، یہِ نہٕ دَپَکھ زینب چھَنہٕ وَدان، مےٚ نا چھُنہٕ موقعہٕ وَدنَس۔ مےٚ نا چھُنہٕ موقعہٕ وَدنَس۔ بہٕ کِتھ پٲٹھۍ وَدٕ؟ مےٚ تھٲے باب آیا۔ مےٚ نا چھُنہٕ یہِ دِوان وَدنہٕ کینٛہہ۔" یُتھ ووت جناب زینب، ییٚلہِ گوس کربلا باین۔ بس، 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 تُہۍ دِیِو کھنٛڈ۔ بس، بس، بس۔ کیٛاہ چھُ وَنان تۄہہِ بھاے؟ چھُ بوے دا، بوے دو۔ بس، بس، بس۔ زوٗنٕے۔ یہِ سولار لد تُہۍ دِیِو کَن، تُہۍ دِیِو۔ کوٚت ووت جناب زینب؟ اَتہِ ٲسۍ وَنان، بیٚیہِ وَنان، وَنان۔ ییٚلہِ گوس علی اکبرس کیٛاہ کرو أمِس بہٕ؟ ٲخٕر میانٮ۪ن ژھۄٹن چون ناو دوا چھُ بایو۔ ییٚتیو بے بس گٔمٕژ بیٚیہِ۔ یُتھ ووت جناب ییٚلہِ گوس باین۔ بِہِو پَتھر، بِہِو پَتھر، بس۔ تُہۍ دِیِو پَہن، بس۔ یِژٕے ہن فرموو، بس۔ ییٚلہِ گوس باین۔ بس جوانو، بس، بس، بس۔ خدا کٔرنو ییٚمہِ مجلسہِ منٛز باومید۔ دوا ہٮ۪تھ نیٖرِو انشاءاللہ۔ درٛاو دوا۔ بس کٲفی چھُ۔ بس، وۄنۍ چھُ اکھ دوا۔ ییٚلہِ گوس باین۔ خدا کٔرِو دیٖن دُنیا آباد۔ بس، أتی رٔٹِو وۄنۍ، یہِ چھُ کٲفی، بس۔ چھُ کویتاہ کیٛاہ چھِ تُہۍ چھِو نوا وَنان؟ شام چھُ ظُلمت۔ اَدٕ شام چھُ، شام چھُ، چھُ تُہی وَنان۔ شام بوٗزِتھ چھے نٹان زٔمیٖن۔ خۄدا مہٕ نٹنٲیِن کٲنٛسہِ۔ اما جناب زینب تہِ نٹے شام سۭتۍ۔ شام ناو بوٗزِتھ۔ شام چھُنا پٔزۍ پٲٹھۍ مَننٮ۪ن شام کران بیٚنہِ لٲنۍ۔ او جوانو، رنا بولنا، رنا نرِ ودان ودان ونو۔ کویتاہ بوے دۄہ وانی جی چھُ یہِ سۄ بے بس زان۔ بس، بس، بس۔ أتی رٔٹِو، ؤنِو۔ اَسہِ چھُ پَتہ، اَمہِ زیادٕ چھُنہٕ ضروٗرت تہِ بَکُن۔ ؤلِو وۄنۍ گوٚو دوا خٲطرٕ یہِ اَکھ مِصرٕ بس۔ جناب زینب چھےٚ اَتھ گٲنٛدِوانَس منٛز بِہِتھ۔ یِہوٚے وقت اوس، یِہوٚے ٹایم اوس۔ مگر جناب زینبس چھُ بُتھ قبلس کُن۔ یورٕ آو پٲغام۔ یا امام، تۄہہِ ہا بوٗزِو۔ یُتھ گژھِ، تیُتھ گژھِ۔ بہٕ وَنہٕ پانہٕ۔ یا امام، یزید چھُ دَپان، تۄہہِ چھُو گرٕ گژھُن۔ جناب زینب ٲس ییٖتِس کالس ٲس، دوستدارو، کتھ بوٗزِو، ییٖتِس کالس ٲس جناب یہِ زینب ڈۄکھِ روٚستُے ٲس، مگر نظر ٲسٕس قبلس کُن۔ روبہٕ قبلہٕ ٲسۍ، یتھ أسۍ ونان چھِ روبہٕ قبلہٕ آسُن۔ حضرت زینبن تروو یہِ سر پننٮ۪ن زانوَن منٛز۔ آلو کوٚرنس، دوٚپنس، "گوٚبرا، تَلہ ژٕ وَن پانہٕ یہِ کیٛاہ وَنان؟" تُہۍ دِیِو کَن، یہِ چھےٚ معرفتٕچ کَتھ۔ یہِ لَگہِ نہٕ سارنٕے کینٛہہ، تِم نہٕ یِمن معرفت چھِ۔ دوٚپُس، "تَہ گوٚبرا، تہٕ پننہِ ٲسہٕ وَن یہِ کیٛاہ وَنان؟" دوٚپنس، "پۄپھے، دَپان، أسۍ گژھو گرٕ۔ تۄہہِ چھُو گژھُن گرٕ۔" انشاءاللہ تۄہہِ ترِ فِکرِ یِم کیٛازِ ہُنٛد۔ ہم گژھِ ایرانس کُن تہِ، ہر گژھِ یِمن گۄدر والٮ۪ن کُن تہِ۔ دوٚپنس، "گوٚبرا، سبحان اللہ، وَنا بہٕ کِنہٕ کینٛہہ أتی ترٛاو؟" درٛچھم جناب زینبٕنۍ، اگر برداشت چھُم گژھان وَنُن۔ درٛچھم حضرت زینب سُنٛد۔ امام زین العابدین آو برونٛہہ کُن۔ پۄپھے، اَسہِ ہے گژھُن پنُن گرٕ۔ اَسہِ ہے گژھُن پنُن گرٕ۔ جناب زینبس ژوٚل بے ساختہٕ ٲس نیٖرِتھ۔ مےٚ چھُ یقیٖن انشاءاللہ اگر تۄہہِ تہِ یقیٖن آسہِ، یِم درماندٕ، یِم سٲنۍ عزیٖز چھِ مُسافِر شہرن منٛز، یِم تہِ آسن اَسہِ وَنان، گژھِ نا اَسہِ آلوا گریُک، گژھِ نا اَسہِ آلوا گریُک۔ جناب زینبن ووٚنُس، دوٚپنس، گوٚبرا، اَسہِ تہِ اوسا گرٕ؟ مےٚ سمجھ آو شاید۔ کیٛازِ تُہنٛدِ ودنہٕ تل توٚر فِکرِ۔ گوٚبرا، اَسہِ تہِ چھا گرٕ اوسمُت؟ اللہ اکبر۔ اما بٲے، میانہِ بٲے سٕنٛدِ یادگار۔ مےٚ وَن تہٕ بہٕ کِتھ پٲٹھۍ گژھٕ گرٕ؟ بہٕ کِتھ پٲٹھۍ گژھٕ گرٕ؟ کیٛازِ؟ یہِ توٚگ نہٕ وٕنکیٚس بوزُن کینٛہہ۔ یہِ توٚگ بوزُن ییٚلہِ جناب زینب آیہِ، ییٚلہِ وٲژ واپس کربلا۔ ییٚلہِ جناب زینبن بوٗز زِ أسۍ چھِ کربلا نزدیٖک، گوٚبرا، یہِ وَتھ کوٚت گژھان؟ پۄپھے، یہِ گژھان مدیٖنہٕ۔ دوٚپنس، یہِ نا مےٚ مدیٖنہٕ گۄڈٕنیُک۔ دوٚپنس، تیٚلہِ کوٚت گژھو؟ دوٚپنس، گۄڈٕنِچ سلام باین۔ گۄڈٕنِچ سلام کرو پننٮ۪ن باین۔ بہٕ وٕچھو تِم میٲنۍ بٲے چھا تِتھے پٲٹھۍ ڈولان کِنہٕ تِم تُجے تہِ کٲنٛسہِ تتھ۔ درٛاے جناب زینب۔ بیٖٹھ امام حسینہِ قبرِ پٮ۪ٹھ۔ کیٛاہ کوٚرُن؟ ترٛاوان جناب زینب ولو۔ صبر، صبر بِہِو۔ قبرِ منٛز گوٚو آلو۔ زینب کتہِ اوسُکھ ییٖتِس کالس بس؟ ژےٚ کٲنٛسہِ ووٚنُے نا بایو، یژ کالۍ آیس بایو، ژےٚ پتہٕ باے۔ نہ، نہ، نہ۔ یُس وَنہِ، ودان ودان ؤنِو۔ ودان ودان ؤنِو۔ ؤتھِو ژھٲنٛڈِو پانس دٲدِس دوا۔ ؤتھِو کرو دوا پننِس دٲدِس۔ کیٛاہ چھِس وَنان؟ ژےٚ پتہٕ باے مدنو، بہٕ آسے لٔجِو۔ ژےٚ پتہٕ باے مدنو، بہٕ آسے لٔجِو۔ بس، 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 بس۔ بہٕ آسے لٔجِو۔ بِہِو پتھر، بس۔ بس، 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 بس۔ ژےٚ پتہٕ بٲے مدنو۔ مےٚ چون امانت تٔتی سوبایو۔ سۄ بٲنۍ وان دۄچھ تل سۄ مے بایو۔ یِنہٕ مےٚ تٔمۍ سُنٛد کینٛہہ پرٛژھکھ بایو، بہٕ آسے لٔجِو۔ وۄنۍ تُلِو اَتھٕ، وۄنۍ کرو دُعا، وۄنۍ کرو أتی دُعا۔ خدایا، قسم چھِ جناب زینب کبریٰ سلام اللہ علیہا۔ از قحط تہٕ وبا تھاو محفوظ۔ آمین یا اللہ۔ پروردگارا، شفیع تہٕ وسیلہٕ چھِ جناب زینب کبریٰ سلام اللہ علیہا سٕنٛدۍ تِم آہ و نالہٕ۔ پروردگارا، سانٮ۪ن بیمارن بخش شفا۔ آمین۔ سون رہبر معظم آیت اللہ خامنہ ای، آیت اللہ سیستانی حفظہ اللہ، بیٚیہِ یِم یِم تہِ ڈاکٹر، بیٚیہِ یِم تہِ حکیٖم طبیب، بیٚیہِ یِم یِم تہِ کنیزانِ حضرت فاطمہ زہرا یِمن بیمارن تیماردٲری کران چھِ، پروردگارا، تِہنٛز سُہ سعی کر قبول۔ آمین۔ واسطہٕ چھِ جناب علی اکبر علیہ الصلوۃ والسلام، یِم تتِکۍ تِم پٔرمٕتۍ لیکھمٕتۍ جوان علماء پنُن عمامہٕ ترٲوِتھ وٕنکیٚس کٲم کران چھِ۔ پروردگارا، شفیع تہٕ وسیلہٕ چھِ علی اکبر، تِمن کر طول عمر عطا۔ آمین۔ پروردگارا، شفیع تہٕ وسیلہٕ چھِ جناب عباس علیہ الصلوۃ والسلام، یہِ سٲنۍ وادی تھاوُن امہِ وبا نِش محفوظ۔ آمین۔ پروردگارا، سٲنِس اتھ مُشکِلس کر آسان۔ آمین۔ ایران کِس مُشکِلس کر آسان۔ آمین۔ یپٲرۍ یپٲرۍ مُسلمان، یپٲرۍ یپٲرۍ عاشقانِ آلِ محمد، پروردگارا، تِہُنٛد ہم تہٕ غم کر دوٗر۔ آمین۔ شفیع تہٕ وسیلہٕ چھِ جناب عباس علیہ الصلوۃ والسلام، سون یہِ ودُن کٔرۍزِ قبوٗل۔ آمین۔ سون یہِ ودُن کٔرۍزِ قبوٗل۔ آمین۔ صاحبِ نذر سُنٛد نیاز کر قبوٗل۔ آمین۔ یس یہِ مطلبِ شرعی تس تھاو روا۔ آمین۔ سورہ مبارکہ فاتحہ۔